کۄکرٕچ بیٛاکھ اکھ ڈِفرنٹ تہٕ ذائقہٕ دار ریسپی کرٕ بہٕ آز تۄہہِ سۭتۍ یتھ ویڈیوس منٛز شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ یتھ کۄکرس ترٛوو مےٚ أدرک لہسُن، یُس مےٚ نیامہِ منٛز اوس کوٚٹمُت، تہٕ اَمہِ پتہٕ ترٛوومَس لیٚدرِ رَژھِ ہنا، مرژٕوانٛگُن تہٕ بیٚیہِ ترٛوومَس نوٗن۔ اَمہِ علاوٕ ترٛٲومَس پیٖسِتھ مرژٕ رَژھِ ہنا تہٕ بیٚیہِ ترٛاووس اَکہِ لیٚمبیُک رَس۔ اَمہِ پتہٕ ترٛاووس زامُت دۄد چمچہٕ زٕ ژور تہِ۔ وۄنۍ رلاوو یِم سٲری چیٖز اَتھ کۄکرَس سۭتۍ بالکل اَصٕل پٲٹھۍ، تہٕ یہِ کۄکُر چھُ اَسہِ تھاوُن میرینیشنہٕ باپتھ کم سے کم 3 گھنٹن ریسٹس۔ گۄڈٕنیتھ اوس مےٚ اَتھ کۄکرَس ترٛوومُت سرکہٕ چمچہٕ زٕ ژور، بیٚیہِ اوسمَس نوٗن ترٛوومُت تہٕ دیُتمُت اوسمَس 5-6 مِنٹَن ریسٹ۔ تَمہِ پَتہٕ اوسُم بالکل صاف شفاف پٲٹھۍ چھٔلِتھ چھُکِتھ تھوٚومُت۔ تَمہِ پَتَے کٔرمَس یِم سٲری چیٖز ایڈ تہٕ تھوٚوُم فی الحال ریسٹَس۔ یَپٲرۍ کِنۍ نیوٗ مےٚ اَکھ بوٚڑُے پَہَن گَنٛڈٕ تہٕ یہِ گَنٛڈٕ کتراوُن۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھوُن یہِ ویڈیو ٲخرَس تام تہٕ یہِ ریسپی کٔرِو تُہۍ ٹراے۔ تایہِ منٛز ترٛوو مےٚ تیٖل، تیٖل یُتھُے اَصٕل پٲٹھۍ گرم گوٚو تہٕ اَتھ پٮ۪ٹھ ترٛوو مےٚ یہِ گَنٛڈٕ۔ یہِ گَنٛڈٕ چھُ مےٚ کَرُن تیٖتِس کالَس فرٛاے، ییٖتِس کالَس یہِ گولڈن براوُن گژھِ۔ اَمہِ پَتہٕ تُلون یہِ گَنٛڈٕ یَتھ مِکسی منٛز۔ اَتھ سۭتۍ چھِ مےٚ بیٚیہِ تہِ کینٛہہ چیٖز ایڈ کَرٕنۍ۔ یہِ چھِ یَپٲرۍ کِنۍ کاجوٗ تہٕ بادام گوجہِ۔ بادام گوجَن چھِ مےٚ دٮ۪ل تُلمُت، یہِ اوس مےٚ تھوٚمُت کینٛہَس ٹایمَس آبَس منٛز تہٕ سۭتی ترٛوومَس زامُت دۄد چمچہٕ زٕ ژور پانٛژھ تہِ۔ یِمَن چیٖزَن تھاوو پیسٹ بَنٲیِتھ۔ یَتھ تیٖلَس پٮ۪ٹھ مےٚ گَنٛڈٕ کوٚر فرٛاے، أتھی تیٖلَس پٮ۪ٹھ ترٛاوو یِم ثوبوٗت مصالہٕ، زیُر، سبٕز ٲلہٕ، بٔڑ ٲلہٕ اَکھ، دالچیٖن کلم، رۄنٛگ پھٔلۍ جورا تہٕ بیٚیہِ مرژٕ پھٔلۍ زٕ ژور۔ یِم مصالہٕ کٔرۍ مےٚ فرٛاے تہٕ اَمہِ پَتہٕ ترٛاوون یہِ میرینیٹڈ چِکن وۄنۍ اَتھ تیٖلَس پٮ۪ٹھ تہٕ یہِ چھِ کَرُن فرٛاے۔ کینٛہہ ویور چھِ مےٚ میسیج کران میسنجرس پٮ۪ٹھ یا وٹسیپس پٮ۪ٹھ زِ تُہۍ کَتہِ چھِو، تُہۍ چھِو نہٕ روزانہٕ کھالان ویڈیو کینٛہہ۔ گرس منٛز چھُ واریاہ آوریر آسان تہٕ ییٚمہِ ساتہٕ مےٚ فرصت چھِ یِوان، تَمے ساتہٕ چھَس بہٕ ویڈیو بناوان تہٕ بیٚیہِ چھُ اَتھ ویڈیوز ٹایم لگان بناونس، اپلوڈ کرنس، اَتھ چھِ واریاہ محنت تہِ آسان۔ گرس منٛز ییٚلہِ باقی کامٮ۪ن ہُنٛد آوریر چھُ آسان، تَمہِ ساتہٕ چھَس نہٕ بہٕ ہٮ۪کان ویڈیو شوٗٹٕے کٔرِتھ تہٕ سُے چھُ وجہ زِ بہٕ چھَس نہٕ روزانہٕ آز کل ویڈیو کھالان کینٛہہ۔ تُہۍ چھِو مےٚ خبر اتر پرٛژھان تہٕ اَمہِ سۭتۍ چھِ مےٚ نَنان زِ تۄہہِ چھِ میٛٲنۍ فِکِر آسان تہٕ تۄہہِ چھِ میٛٲنۍ واریاہ شفقت۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یَتھ چِکنَس تایہِ منٛز ترٛاونہٕ پَتہٕ دِژ مےٚ اَتھ کھلنہٕ پانٛژھ شےٚ تہٕ اَمہِ پَتہٕ ترٛوومَس یہِ باقی یہِ مصالہٕ تہِ اوٗرۍ، یُس زَن بانَس منٛز اوس۔ اَمہِ پَتہٕ تھوٚومَس ڈَکنہٕ دِتھ تقریٖباً مِنٹَس، 1.5 مِنٹَس تہٕ اَمہِ پَتہٕ دِموس بیٚیہِ کھلَن کھلَن، بیٚیہِ ترٛاووس یِم باقی مصالہٕ تہِ۔ چِکن مصالہٕ، بٲدیان رَژھِ ہن تہٕ بیٚیہِ دانہِ وَل پوڈَر رَژھ کھنٛڈ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ مرژٕوانٛگُن ییٚتٮ۪تھ بیٛاکھ اَکھ چمچہٕ۔ مرژٕوانٛگُن ہیٚکِو تُہۍ پننہِ مِزازٕ مُطٲبِقٕے ترٛٲوِتھ۔ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ یہِ کھلَن کھلَن تہٕ یِم مصالہٕ تہِ گژھن أتھۍ کۄکرَس سۭتۍ بالکل اَصٕل پٲٹھۍ فرٛاے۔ یِم مصالہٕ ترٛٲے مےٚ اَتھ فرٛایِنٛگ دورانٕے۔ اَمہِ پَتہٕ یُس مےٚ پیسٹ اوس تھوٚمُت بَنٲیِتھ، سُہ پیسٹ تہِ ترٛاووس وۄنۍ۔ ییٚلہِ یہِ ہنا ہیوٚتُن تیار گژھُن، یہِ کۄکُر چھُ جلدی گژھان تیار۔ وۄنۍ دِموس کھلنہٕ زٕ ژور، یوٗتاہ پیسٹ مےٚ اَتھ منٛز ترٛوو۔ وۄنۍ چھِ تھوڑا سا اَتھ مِکسی ہِنٛدِس جارَس لٲرِتھ تہِ، اَتھ ترٛاوٕ بہٕ آب قطرٕ تہٕ یہِ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ دِموس بیٚیہِ کھلَن کھلَن مِنٹَس، 1.5 مِنٹَس تہٕ اَتھ چھُنہٕ زیادٕ رَس ترٛاوُن کینٛہہ، یہِ چھِ بالکل جلدی سٮ۪نان، تِکیٛازِ یہِ چھِ میرینیٹ آسان کوٚرمُت۔ أتھۍ مِکسی ہِنٛدِس جارَس منٛز ترٛاوٕ بہٕ آبہٕ قطرٕ ہنا، آبہٕ کَپ کھنٛڈ یا 1.5 کَپ ترٛٲیتوس، تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ وۄنۍ دِموس کھلنہٕ زٕ ترٛےٚ، تہٕ اَمہِ پَتہٕ تھاووس ڈَکنہٕ دِتھ تقریٖباً 2 مِنٹَن۔ 2 مِنٹہِ پَتہٕ ییٚلہِ مےٚ اَتھ ٹھان تُل تھوٚد، ماشاء اللہ، ماشاء اللہ، سون چِکن چھُ بالکل تیار۔ اَتھ چِکنَس چھُ تیوٗتاہ خوشبوٗ یِوان۔ چِکنٕچ پرٛٮ۪تھ کانٛہہ ریسپی چھِ مَزٕدار تہٕ خوشبوٗدار بَنان۔ وۄنۍ گوٚو، مُختٔلِف ریسپِیَن چھِ مُختٔلِف ٹیسٹ یِوان، ییٚمہِ سۭتۍ دِل چھُ گژھان اِنسانَس خۄش تہٕ دۄہَے اَکی طریٖقہٕ رَنُن چھُ بورِنٛگ باسان۔ پننہِ وارِ ہٕنٛز سبٕز سبٕز دانہِ وَل رَس تہِ چھیٚچ مےٚ اَتھ پٮ۪ٹھٕ تہٕ وۄنۍ کَرون یہِ سٔرٕو۔ ییٚتٮ۪ن کَرٕ بہٕ پننٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم زَن دوٗر دراز علاقو پٮ۪ٹھ تہِ چھِ مےٚ وٕچھان تہٕ نزدیٖک علاقو پٮ۪ٹھ تہِ چھِ وٕچھان میانہِ ویڈیو تہٕ سٮ۪ٹھٕے پسنٛد چھِ کران۔ کینٛہہ لیڈیٖز چھِ مےٚ فون کٔرِتھ تہِ شابٲشی دِوان تہٕ میانہِ چینلہِ ہٕنٛدۍ تعریٖف کران۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران۔ یَپٲرۍ کِنۍ ترٛوو مےٚ یہِ چِکن یَتھ باولہِ منٛز، ماشاء اللہ، ماشاء اللہ۔ یہِ چِکن چھُ تیوٗتاہ ٹیسٹی تہٕ مَزٕدار بَنان، بہٕ کیٛاہ وَنو تۄہہِ۔ چِکنٕچ چھِ یہِ اَکھ خاص ریسپی۔ بَناونَس منٛز چھِ یہِ سٮ۪ٹھٕے سِمپٕل تہٕ بیٚیہِ آسان، یہِ چھِ دٔستی گژھان تیار۔ وۄنۍ گوٚو، ٹیسٹ چھُ اَتھ سٮ۪ٹھٕے سپیشَل یِوان، ییٚلہِ تُہۍ ٹراے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ۔ یہِ چِکن چھُ گژھان موٚٹ موٚٹ گریوی دار تہٕ أسۍ ہٮ۪کون یہِ بَچَن یا بَڑٮ۪ن لنچ باکسَس منٛز تہِ دِتھ۔ یہِ چِکَن چاہے ژۄچہِ سۭتۍ کھٮ۪مون، چاہے بَتہٕ سۭتۍ کھٮ۪مون، اَتھ چھِ سٮ۪ٹھٕے لَذت یِوان۔ تۄہہِ منٛز کَس کَس آو یہِ چِکَن وٕچھِتھ آبہٕ گٔلۍ؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔